الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ گۄڈٕنِکِس جملس منٛز چھِ پٲٹھۍ کِم ناوُت۔ یہِ پوٚرُتھ تۄہہِ اوترٕ، ناوُت کیٛاہ گوٚو؟ ناوُت کیٛاہ گوٚو؟ یَتھ منٛز کُنہِ جایہِ ہُنٛد، کٲنٛسہِ اِنسان سُنٛد، کٲنٛسہِ چیٖزُک ناو آسہِ بیان آمُت کرنہٕ، تَتھ چھِ وَنان ناوُت۔ ناوتہِ بدل چھِ أسۍ بیٚیہِ تہِ کینٛہہ کُنہِ ساتہٕ ہٮ۪کان استعمال کٔرِتھ۔ باقی جملن منٛز چھِ ناوتہِ بدلہٕ سُہ، یہِ، ہُہ کران أسۍ استعمال۔ سُہ گوٚو اِشارٕ ناوُت۔ کیٛاہ گوٚو؟ اِشارٕ ناوُت۔ اِشارٕ ناوُت گوٚو مطلب، یہِ تہِ چھُ ناوتُے، مگر اَتھ چھِ أسۍ کُنہِ کُن اِشارٕ کران، ہُمِس، ہُہ، یہِ، سُہ۔ گوٚو نا؟ اسمِ اشارہ۔ تہٕ یِہوٚے، وۄنۍ چھِ اَسہِ کَرٕنۍ کٲم، دَپان یِمو جملو منٛز ژٲرِو اِشارٕ ناوُت۔ اِشارٕ ناوُت کُس چھُ نِمو منٛز؟ اشرف چھُنہٕ آز سکوٗل آمُت۔ اشرف چھُنہٕ آز۔ اشرف چھُنہٕ اَتہِ ناوُت، اشرف تہِ چھُ ناوُت، چھا؟ اچھا۔ سُہ چھُ ماتامال گوٚمُت۔ سُہ۔ سُہ ووٚنمو نا، یہِ چھُ ناوتہٕ بدل گژھان استعمال۔ اشرف، سُہ۔ تٔمِس چھُ کٲلۍ کٮ۪تھ یُن، تٔمِس۔ یِم چھِ اِشارٕ ناوٕے۔ اشرف چھُنہٕ آز سکوٗل آمُت، سُہ چھُ ماتامال گوٚمُت، سُہ چھُ اَتہِ اِشارٕ ناوُت، تٔمِس چھُ کٲلۍ کٮ۪تھ یُن، تٔمِس، تٔمِس چھُ، کیٛاہ چھُ تٔمِس؟ تٔمِس گوٚو یہِ، یہِ تہِ گوٚو اِشارٕ ناوُت تٔمِس۔ اچھا، مۄکلیو یہِ لیسن تہِ۔ اِشارٕ ناوُت ووت اَسہِ سَمٕجھ، یہِ چھِ ییٚمہِ سٕنٛدِ بدل یِوان استعمال کرنہٕ، ناوتہِ بدل۔ ناوتہِ بدل یی، مطلب، کُنہِ ساتہٕ چھِ أسۍ کران ناوتہِ بدل ہُمِس، ییٚمِس، ہُہ، یہِ، تَتھ چھِ وَنان اِشارٕ ناوُت۔ اِشارٕ ناوُت ووت اَسہِ سَمٕجھ۔ وۄنۍ چھِ بَرٕنۍ اَسہِ خٲلی جاے۔ خٲلی جاے بٔرِو دِنہٕ آمتیو لفظو مُنٲسِب لفظو سۭتۍ۔ تھٲیِو نظر۔ تُلہٕ پَن چھُ ڈیش ڈیش کھۄراک۔ تُلہٕ پَن چھُ نِمو منٛز گارُن۔ کَمیُک کھۄراک چھُ؟ تُلہٕ پَن کُہُنٛد کھۄراک چھُ؟ پٲٹھۍ کیٚمُک۔ پٲٹھۍ کیٚمیُک۔ ییٚکیٛاہ یہِ چھُ اَتھ پٲٹھۍ کیٚم۔ تُلہٕ پَن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد کھۄراک۔ اچھا، ڈیش ڈیش چھُ پانَس أنٛدۍ أنٛدۍ گۄژٕ یاران۔ کُس؟ یِمو ترٛیٚیو منٛز بُلبُل، پٲٹھۍ کیٚم، تُلُر۔ یِمو ترٛیٚیو منٛز چھُ اَکھ۔ پٲٹھۍ کیٚم۔ پٲٹھۍ کیٚم دِتہٕ یَتھ ٹِک۔ پٲٹھۍ کیٚمٮ۪ن رَچھَن وٲلِس چھِ ڈیش ڈیش وَنان۔ ٲرٕ کَش، کِرم کَش، بور کَش۔ کیٛاہ چھِس وَنان؟ کَرم کَش۔ کِرم کَش، کِرم کَش۔ کیٛاہ چھِس وَنان؟ دِتو کِرم کَش ٹِک۔ اچھا، ریشم صنعت گٔے گۄڈٕ ڈیش ڈیش منٛز شروٗع۔ روٗسَس منٛز آ، چیٖنَس منٛز آ، کٔشیٖرِ منٛز آ۔ ؤنِو سا کَتہِ گٔے شروٗع؟ چیٖنَس منٛز۔ کَتہِ گٔے گۄڈٕ شروٗع؟ چاینا۔ چیٖنَس منٛز، آ۔ ڈیش ڈیش کٔرِتھ چھِ پٲٹھۍ کیٚمۍ وارٕ وارٕ بٔڑۍ گژھان۔ شاباش۔ اچھا، نیٚنٛدٕر کٔرِتھ، وُڈوٕ کٔرِتھ، کھٮ۪و کٔرِتھ۔ کھٮ۪و کٔرِتھ چھِ۔ اچھا، تُلہٕ پٲٹھۍ کیٚمِس چھِ جان قٕسٕم ڈیش ڈیش پٲدٕ کران؟ تُلہٕ پٲٹھۍ کیٚمِس چھِ جان قٕسمٕکۍ؟ ریشم۔ یا پٲٹھۍ پَن، ریشم یا پٲٹھۍ پَنٕے۔ جان قٕسمٕکۍ پٲٹھۍ پَن۔ تُلہٕ پٲٹھۍ کیٚمِس چھُ جان قٕسمُک پٲٹھۍ پَن پٲدٕ کران؟ پٲٹھۍ پَن۔ اچھا، تُلہٕ پٲٹھۍ کیٚمِس چھِ جان قٕسمُک پٲٹھۍ کَم پَن پٲدٕ کران؟ مۄکلیو یہِ لیسن، مۄکلیو یہِ سورُے۔ اوترٕ تہِ وَنیو مےٚ یِمَن لفظن ہُنٛد معنی، یٲگۍ گوٚو آوار، پھکھ گوٚو وٕشنیر، کرٛیٖل گوٚو نِکۍ کیٚمۍ، تاپناوُن گوٚو تاپھ دیُن، پوٗر گوٚو اَکہِ ساتہٕ پٲدٕ گژھن وٲلۍ، مثلاً ٹھُلہٕ پوٗر، پوٗتۍ پوٗر، پر چھُکھ۔ اچھا، کَلہٕ وٲلٮ۪ن گوٚو ٹوٗپۍ۔ بَس، یہِ چھُ کٔرۍزیو صُبحَس تام یاد۔ پٲٹھۍ کیٚمۍ پَن سۭتۍ چھُ تۄہہِ راتھ لیوٚکھمُت، مۄکلیو سورُے یہِ۔